ادب۔ ادب۔ شُکریہ۔ وٕچھن والٮ۪ن، بوزن والٮ۪ن سارنٕے درشکن میون وچھِ وٲنجہِ لولہٕ تہٕ مایہِ بوٚد آداب تہٕ نمسکار۔ یِتھ کٔنۍ تۄہہِ ووٚنوٕ کہِ واریاہ یِم اَسہِ منٛز چھِ کٔشیٖرِ ہٕنٛز یا اوٚوَرآل دُنیہٕچ کَتھ کَرو کہِ آز چھِ پرٛٮ۪تھ کُنہِ جایہِ سٹریس، تناؤ، دَپان جو تیرا حال ہے وہ میرا حال ہے، اب ہر گھر میں کھلا ایک نیا اسپتال ہے، کسی کو شوگر تھائرائڈ تو کسی کو کولیسٹرول ہے۔ پرٛٮ۪تھ گَرَس منٛز چھِ پریشٲنی، رۄپیہِ ٲسۍتَن کۭژاہ، گاڑِ ٲسۍتَن، یہِ چھِ وَنان یہِ چھِ نیٚبرِم خوشی۔ مگر یۄس اِنسانَس أنٛدرِم خوشی چھِ، سُہ کِتھ کٲٹھۍ چھِ یِوان؟ سُہ چھُنہٕ اَمہِ شہرتہٕ سۭتۍ یِوان کینٛہہ، دولتہٕ سۭتۍ یِوان کینٛہہ۔ دَپان لاکھوں خوشیاں ہیں لوگوں کے دامن میں، لاکھوں خوشیاں ہیں لوگوں کے دامن میں، مگر ایک مسکراہٹ کے لیے وقت نہیں۔ ماں کی لوری کا احساس تو ہے، پر ماں کو ماں کہنے کے لیے وقت نہیں۔ پیسوں کی دوڑ میں ایسے دوڑے، پیسوں کی دوڑ میں ایسے دوڑے کہ اب رکنے کے لیے وقت نہیں۔ اب تو ہی بتا اے زندگی، ہر پل مرنے والوں کے پاس جینے کے لیے ہی وقت نہیں۔ یا ان الفاظوں میں کہنا چاہیں گے کہ مقصد زندگانی کے خاطر زندگی کو بدلنا پڑے گا۔ مقصد زندگانی کے خاطر زندگی کو بدلنا پڑے گا۔ بچاتے ہیں جو خاروں سے اپنا دامن، انہیں کانٹوں پر چلنا پڑے گا۔ لائف تو سٹرگل ہے، اگر آپ لائف میں آئے ہیں تو اس کا مقابلہ ڈٹ کر کرنا چاہیے۔ جو ٹینشن ہے، ڈپریشن، ان کی تو جگہ ہی نہیں ہونی چاہیے لائف میں، کیونکہ پھر لائف کسے کہیں گے؟ تہٕ اَتھ خٲطرٕ چھُ سانیو کٲشرو تہِ ووٚنمُت، پرٛانیو تہِ چھُ ووٚنمُت، اَسو نہٕ تۄہہِ لَسو کِتھ پٲٹھۍ۔ تُہۍ چھِو ٹھیٖک پٲٹھۍ؟ اچھا ٹھیٖک۔ اَسو نہٕ تۄہہِ لَسو کِتھ کٔنۍ۔ تُہۍ ٲسِو میکسِمَم وٕچھان، یہِ چھُنہٕ صرف کامیڈی ہُنٛد، اَمہِ مطلب گوٚو چھُنہٕ، دَپان لوگ سمجھتے ہیں چنگاری کو عادت ہے مسکرانے کی، لیکن انہیں کیا معلوم یہ بھی ایک ادا ہے غم چھپانے کی۔ ضروٗری چھُنہٕ أسۍ کَرو پَنٕنۍ غمٕے، أسۍ کیٛازِ نِمو یہِ پازِٹِو لایفہِ منٛز؟ کیٛازِکہِ یۄس أسۍ وَنو دَیہِ سٕنٛدِ طرفہٕ چھِ اَسہِ یہِ، یہِ ہسا لایف، ہیٚرمہِ سٕنٛدِ طرفہٕ چھِ اَسہِ یہِ لایف میلیمٕژ، أسۍ بَناوو یہِ میٖنِنٛگ فُل، أسۍ بَناوو یہِ مقصد بٔری زِندگی بَناوو یہِ۔ تٔتھۍ خٲطرٕ چھُ اَسُن گِنٛدُن چھُ ضروٗری، کیٛازِکہِ ییٚلہِ تُہُنٛد دِل آسہِ شاد، پرٛٮ۪تھ کانٛہہ کٲم یی آرام سان کرنہٕ۔ بِلکُل۔ تہٕ سۄے چھِ اِنَر خوشی چھِ، یۄس أنٛدرِم خوشی چھِ، سۄے چھِ بٔڑ بار۔ تہٕ أتھۍ پٮ۪ٹھ تُہۍ ٲسِو وَنان، أتھۍ ٲسِو تُہۍ ذِکِر کران کہِ خاندارنہِ ہُنٛدُے کیٛازِ اوسُس بہٕ وَنان کہِ پنٛنٮ۪ن جوکَن منٛز کران اَسنَس کُن أسۍ نظرِنۍ۔ بِلکُل۔ تہٕ وٕچھِو سا، بہٕ کیٛازِ چھُس وَنان پٔرسٕنَل وایِف یا، کیٛازِکہِ تٔمۍ سٕے گۄڈٕنِچی کَتھ، أمۍ سٕے پٮ۪ٹھ چھُ مےٚ اختیار۔ بیٚیہِ چھُ میٛٲنۍ خاندارِنۍ وٲحِد تِژھ خاندارِنۍ، یۄس نہٕ میٛانہِ وَرٲے بَتہٕ چھِ کھٮ۪وان، چاے چھِ چٮ۪وان، ترٛیشہِ گوٚل لَدِ نہٕ سۄ ٲسَس۔ بہٕ زَن آسہٕ دۄن دۄہَن نٮ۪بَر۔ ماے محبت تیٚلہِ آسُن؟ نہ، نہ، اَتھ چھُنہٕ ماے محبت۔ بہٕ زَن آسہٕ دۄن ترٛٮ۪ن دۄہَن نٮ۪بَر، سۄ کھیٚیہِ نہٕ میٛانہِ وَرٲے بَتَے۔ وجہ کیٛاہ تَمیُک؟ تُہۍ کیٛاہ چھِو وَنان، یہِ گٔے ماے محبت؟ نہ، اَتھ چھِ وَنان تاوَن۔ تِکیٛازِ ییٚلہِ رَنَن وولُے نٮ۪بَر اوس تہٕ سۄ کیٛاہ کھیٚیہِ؟ بہٕ گَرٕ گژھٕ، بَتہٕ رَنہٕ، چاے کَرٕ، اَدٕ کھیٚیہِ سۄ۔ بوٗزوا سا؟ یہِ گوٚو گۄڈٕنیُک۔ دوٚیِم جنابِ عٲلی چھُ بیٛاکھ چیٖز۔ اوترٕ چھُ مےٚ یارٕ اَکھ سَمکھان، برونٛٹھ ٲسۍ، آز چھِ وۄنۍ نٔے نٔے تۄتہٕ وۄنۍ یِم گیمہٕ پب جی وب جی، یِمو شُرٮ۪و سانیو تہِ مُشرٲے یہِ ہسا یہِ پَنٕنۍ پب جی، یِم لٔگۍ تاونَتھ اَسہِ پب جی۔ تہٕ جنابِ برونٛٹھ ٲسۍ گیمہٕ آسان یا گَرَس منٛز ٲسۍ گِنٛدان، أسۍ ٲسۍ دَپان یہِ ہسا کھوژناوان ٲسۍ أکِس بیٚیِس، ہے، کیٛاہ سا، سُہ حظ چھُکھا کھوژان؟ نہ۔ اگر أچھَن گٔیاو ٹِٹواو، تٔمۍ نفرَن ہاریو۔ یِتھَے کٔنۍ ووٚتھ مےٚ کالہٕ یارا، دوٚپُن، ہے، کیٛاہ سا، ژٕ وَن، ژٕ چھُکھا سُہ حظ کھوژان؟ مےٚ دوٚپُس، نہ، بِلکُل نہٕ۔ تٔمۍ کوٚر پھوٗ، مےٚ گوٚو نہٕ کِہیٖنۍ۔ یہِ گژھِ تہِ گژھِ، سُہ حظ کُس گوٚو، ییٚلہِ نہٕ وٕچھمُے زانٛہہ۔ دوٚپُن، ہَپتہِ چھُکھا کھوژان؟ مےٚ دوٚپُس، نہ۔ دوٚپُن، پھوٗ۔ پُلیٖس وٲلِس چھُکھا کھوژان؟ مےٚ دوٚپُس، نہ۔ پھوٗ۔ أمۍ کٔرۍ واریاہ پھوٗ، ییٚتہِ کانٛہہ بَلاے بَراے، أمۍ ووٚن پرٛٮ۪تھ کٲنٛسہِ ہُنٛد ناو۔ بہٕ کھوژُس نہٕ کینٛہہ۔ ٲخرَس کیٛاہ سا ہارٕ ہا نہٕ بہٕ کینٛہہ، وۄنۍ ناوٕے ووٚنُن تہِ، دوٚپُن، خاندارنہِ چھُکھا کھوژان؟ مےٚ گوٚو أچھَن یی۔ یِتھ کٔنۍ نہ ٹِٹواو۔ دوٚپُن، ہے، وُنہِ نَے مےٚ پھوٗ کوٚرُے۔ مےٚ دوٚپُس، ناوٕے چھُ کٲفی۔ ژےٚ ووٚنُتھ خاندارِنۍ، یُتُے چھُ، یہِ ہسا یہِ کٲفی۔ تہٕ اَسنُک، یُس بہٕ وَنان چھُس، اَسنُک گِنٛدنُک یُس یہِ ہسا، یہِ چھُ اِنسانَس پنٛنہِ گَرِ منٛز، کیٛازِکہِ یِتھ کٔنۍ لاک ڈاوُنُک وٕچھ اَسہِ، اگر أسۍ یہِ پازِٹِو وییَس منٛز نِمہو، مۄکلٲے تُہی، یہِ چھُ فِطرت، حسد چھُس نہ۔ تھٲیِو اَتھ تہِ، تَتنٲرِس تھٲیِو چونٛٹھ بنٛد نہ، تَتنٲرِس۔ ییٚلہِ زِٹھۍ آسَن کَتھ کَران، پَتہٕ گژھِ بوزُن۔ اَسہِ چھُنہ یی۔ اَسہِ دیُت نیٚبرِمِس کَن۔ بیٚیہِ چھُ 100% جنتا اس لیے دُکھی ہے کیونکہ میرا پڑوسی سُکھی ہے۔ اَسہِ چھُنہٕ پَنُن غم کینٛہہ، اَسہِ چھُ بیٚیہِ سٕنٛز پریشٲنی۔ تُہۍ وٕچھِو گَرَس منٛز تہِ پاوَر اگر گژھِ نہ، أسۍ چھِنہٕ وٕچھنٕے اَتھ ما فیوٗز ما کینٛہہ ما دوٚد، اَتھ ما گٔے پرٛابلِم کینٛہہ، أسۍ دِمو ہمسایَس دارِ کِنۍ نظر۔ یِمَن، یِمَن فاتحَن تہِ چھُ گوٚمُت، یہِ آسی پَتَے گوٚمُت تیٚلہِ، تھَیہِ تیٚلہِ، کیٛازِ؟ وۄنۍ چھُ یہِ شیلَس، ہُمَن تہِ چھُ گوٚمُت۔ اگر ہُمَن آسہِ، تیٚلہِ چھُ پرٛابلِم۔ اَما سَنا یِمَن کِتھ کٲٹھۍ؟ یِمَن کیٛازِ چھُ، سۄ چھِ اَسہِ پرٛابلِم۔ یہِ چھا تُہۍ مانان کِنہٕ نہ؟ صحیح۔ أسۍ یِتھَے کٔنۍ جناب عٲلی، ڈاکٹر چھُ مےٚ وَنان، اوترٕ گوٚوُس بہٕ ڈاکٹرَس اَسنَس پٮ۪ٹھ، مگر اَسنہٕ خٲطرٕ گژھن دَنٛد تہِ آسٕنۍ، ضروٗری چھُ۔ تہٕ مگر یِم دَنٛد، یہِ ہسا یِتھ کٔنۍ ڈوٗنۍ چھِ چھانان، دَنٛد تہِ چھِ یِوان چھاننہٕ کُنہِ ساتہٕ۔ بہٕ گوٚوُس ڈاکٹرَس نِش کالہٕ، مےٚ دوٚپُس، مےٚ دِتہٕ یِمَن دَنٛدَن دۄن نظرہ۔ ڈاکٹرَن دوٚپُن، دٔلیٖل کیٛاہ چھُ؟ مےٚ دوٚپُس، ہے ڈاکٹر صٲب، ژےٚ دِمَے بہٕ فیٖس بوٚرمَے، ژٕ کَر علاج، ژےٚ کیٛاہ چھُے وَنُن مےٚ کَمہِ سۭتۍ گوٚو، کیٛاہ گوٚو؟ دوٚپُن، نہ، ڈاکٹرَس گژھِ نہٕ اَپُز وَنُن کینٛہہ۔ مےٚ دوٚپُس، تیٚلہِ چھُ اَکھ گُزٲرِش۔ دوٚپُن، کیٛاہ؟ مےٚ دوٚپُس، "اَتھ تھاوَکھ نا چُٹھٕکۍ اَتھ دروازَس، بہٕ وَنہٕ تیٚلہِ۔" دوٚپُن، "وَن۔" مےٚ دوٚپُس، "بِذٲتی بہٕ چھُس خانٛدَر کٔرِتھ۔" دوٚپُن، "اچھا، اَمیُک مطلب؟" مےٚ دوٚپُس، "مےٚ دِژ خانٛدارنہِ کالہٕ چاے۔" کیٛاہ دِژٕن؟ چاے۔ چاے۔ چاے ژوٚٹ دِژنم، تَمی سۭتۍ گوٚو یہِ۔ دوٚپُن، "ہے، کیٛاہ سا، أسۍ چھِنہ گرِ پننہِ چاے ژوٚٹ کھٮ۪وان، تَمہِ سۭتۍ کِتھ کٔنۍ گژھِ؟" مےٚ دوٚپُس، "نہ، یۄس ژوٚٹ ٲس نا، سۄ ٲس دۄن ترٛٮ۪ن دۄہَن ہٕنٛز کالٕچ ٲس کٲشِر پٲٹھۍ۔" دوٚپُن، "تیٚلہِ آسہِ ہا ترٛکڑ۔" مےٚ دوٚپُس، "آ، ترٛکڑے ٲس۔" دوٚپُن، "ژٕ چھُکھ بیوقوٗف۔" مےٚ دوٚپُس، "کیٛازِ؟" دوٚپُن، "ژےٚ ییٚلہِ ترٛکڑ ٲس، ژےٚ کَتھ مانیتھَس کھیوٚن؟ ژٕ مانیزٕے نہٕ۔ دَنٛد تہِ بَچھانَے۔" مےٚ دوٚپ، "جِناب، مے تی کَریٛا، مےٚ مون سُے نہٕ، تٔمی چھٲنِم دَنٛد، تٔمی چھٲنِم دَنٛد۔" نہ ماننَسٕے چھُ پرٛابلِم جنابِ عٲلی۔ یہِ چھُ پرٛٮ۪تھ گَرَس منٛز جنابِ عٲلی۔ اس لیے چھُس بہٕ سارنٕے وَنان، ہاں،